السلام عليكم ورحمة الله وبركاته۔ اگر أسۍ سٲری کھولن پننہِ کِتابہِ ہُنٛد پیج نمبر 9، یُس أسۍ راتھ پڑھیایو، اختصار سان یِن یِم اکھ زٕ پیج پرنہٕ، اختصار سان بإذن اللہ۔ تمہِ پتہٕ نِمو أسۍ آز تجویٖدس پٮ۪ٹھ سیوٚد سیوٚد وۄٹھن، یعنی مخارج الحروف متعلق۔ پیج نمبر 9 یُس چھُ اَسہِ کیٛاہ؟ التجوید، یتھ پٮ۪ٹھ اَسہِ لیکھِتھ چھُ۔ اگر تُہۍ سٲری دِیِو نظر، ییٚکیٛاہ پیج نمبر 9، التجوید۔ یِم اَسہِ ہیٚرِ کِنۍ گوٚبرِ چھِ، تِم تہِ تھاون کٔڑِتھ۔ کیٛاہ چھُ لیکھِتھ اَتٮ۪ن حظ؟ التجوید، ہاں؟ یہِ گژھِ پننہِ وقتس پٮ۪ٹھ پانہٕ انشاءاللہ پتہٕ کلیئر، بإذن اللہ عز وجل۔ فی اللغة، لغوی زبانہِ منٛز، یعنی لنگوسٹیکل میٖنِنگ کیٛاہ چھُ اَمیُک حظ؟ التحسین۔ کیٛاہ گوٚو معنی التحسین؟ یعنی خوٗبصوٗرتی دینا۔ اور أسۍ چھِ وَنان، یہِ چھُ اَسہِ آسان بابِ، تَتھ چھِ وَنان تفعیل، یعنی بابُ تفعیل، تحسین، تجوید۔ یہِ چھِ وَنان جود یجود، حسن یحسن، یہِ چھُ کُنُے معنی آسان۔ اور تجوید معنی کیٛاہ گوٚو وۄنۍ؟ خوٗبصوٗرتی دینا۔ اور وفی الاصطلاح، یُس اَمِچ ٹرمینالجیکل میٖنِنگ چھِ، عربی ٹرمینالجی منٛز کتھ چھِ أسۍ وَنان تجوید؟ کِتابہِ کُن تھاو نظر۔ علم یعرف به النطق الصحیح۔ سُہ علم، سُہ نالیج، ییٚمہِ سۭتۍ أسۍ یعرف، زاننہٕ چھُ یِوان، به، اَمہِ علمہٕ کہِ ذٔریعہٕ، النطق الصحیح، صحیح نطق، صحیح پروننسیشن، صحیح آواز، تلفظ حرفُک نام۔ للحروف العربیة، کمن حروفن ہٕنٛز؟ عربی حروف، الف، با، تا، ثا، الی یا، الی آخرہ۔ وذلك، اور یہِ نطق صحیح، یہِ کِتھ پٲٹھۍ چھُ پاسِبل؟ وذلك، اور یہِ چھُ مُمکِن، اور یہِ چھُ بمعرفة مخارجها۔ کمہِ سۭتۍ؟ حروفن ہٕنٛدۍ ایگزٹس، مخارج أسۍ پرو۔ ییٚلہِ أسۍ حروفن ہٕنٛدۍ مخارج زانو، اور اتھ چھِ أسۍ ونان، ہاں، تجوید۔ یُتُے یوت نہٕ کہِ مخارج، ہاں، مثال با کتٮ۪ن درٛاو، تا کتٮ۪ن درٛاو، قاف کتٮ۪ن درٛاو، کیف کتٮ۪ن درٛاو، یہِ دال کتٮ۪ن درٛاو، و الی آخرہ۔ وصفاتها الذاتية والعرضية۔ بیٚیہِ چھِ أسۍ حروفن ہٕنٛدۍ ذٲتی صفات، یعنی پرسنل صفات زانٕنۍ۔ مےٚ راتھ تہِ بیان کوٚر کہِ کُنہِ حرفس چھُ آسان جہر، کُنہِ چھُ آسان مثلاً ہمس، یعنی تٔمِس چھُ آسان آوازِ اندر ارتفاع، کُنہِ چھُ آسان آوازِ اندر مطلب ڈاوُن۔ شاہس کُنہِ کانٛہہ حرفس منٛز چھِ شاہ برقرار روزان پرنس منٛز وُمرِ، کینٛژن حروفن چھُ شاہ گژھان بند، آواز روزان برقرار، کینٛہہ گژھان۔ یہِ پَزِ پننِس وقتس پٮ۪ٹھ پرو۔ یعنی یَتھ وَنان چھِ صفات الذاتیہ۔ ییٚلہِ أسۍ وَنو صفات الذاتیہ، that means it is a permanent صفت۔ یہِ چھِ آسان پرماننٹ صفت۔ اور والعرضیہ، اور عرضی چھِ أسۍ وَنان یۄس کیٛاہ آسہِ؟ ٹیمپریری، یۄس اسبابو ہٕنٛدِ وجہ چھِ پٲدٕ گژھان۔ مثال کے طور پر، اَسہِ چھُ بعضی آسان اظہار کرُن، اَسہِ چھُ آسان قلقلہ کرُن، مطلب قاف، تا، با، جیم، دال۔ قافس پٮ۪ٹھ گژھِ قلقلہ۔ کیٛاہ پرٛٮ۪تھ کُنہِ قافس پٮ۪ٹھ گژھِ قلقلہ؟ نہ۔ اگرے قافس زبر چھُ، تتھ پٮ۪ٹھ گژھِ قلقلہ۔ قافس زیر چھُ، تتھ گژھِ قلقلہ۔ قافس پیش چھُ، تتھ گژھِ قلقلہ۔ ما گژھِ؟ قافس ییٚلہِ سکوٗن آسہِ، تتھ کیٛاہ گژھِ؟ قلقلہ۔ گوٚو قاف چھُ قافٕے۔ حرکاتن ہٕنٛز مُختٔلِف شکل آسنہٕ کہِ وجہ یا اتھ سکوٗن آسنہٕ، گوٚو اتھ گژھِ گاہے قلقلہ، مطلب یہِ صفت عرضی یتھ أسۍ ونان چھِ، اور گاہے گژھٮ۪س نہٕ کِہیٖنۍ۔ گوٚو یۄس ذاتیہ چھِ، تہٕ سۄ چھِنہٕ مانان سکوٗن زبر زیر، سۄ دَپان، مےٚ چھُ یہِ لٔگتھٕے، تُہۍ کیٛاہ پٔرِو مےٚ، سکوٗن پٔرۍتو، حرکت دیٖتوم، مگر عرضیہ یۄس چھِ آسان، یعنی ٹیمپریری، سۄ چھِ آسان وقتی طور۔ وما ينشأ عنها من الأحكام، اور یِم پتہٕ اَتی پٲدٕ چھِ گژھان، نشوٗ، یِم نوٗنما یِمن نَین احکاماتن چھِ گژھان، تہِ زاننَس چھِ أسۍ وَنان تجوید۔ اور یہِ پَرو أسۍ پَتہٕ اِنشاءاللہ ٹھیٖک پٲٹھۍ برونٛہہ کُن۔ انواع التلاوة۔ یہِ چھُ ییٚتٮ۪ن تھوڑا ذہنَس منٛز تھاوُن، کیٛازِ اَسہِ یُس ییٚتٮ۪ن چھُنہ موضوع، یعنی سون یُس ییٚتٮ۪ن ماشاءاللہ سبجیکٹ چھُ، موضوع چھُ، سُہ کیٛاہ چھُ اَسہِ؟ سُہ چھُ اَسہِ تِلاوت ہیٚچھُن۔ تہٕ سٲری تھاوو أسۍ، مطلب، کِتابہِ کُن پۄختہٕ نظر، دَپان انواع التلاوة، یعنی تِلاوتٕکۍ کٔژ کاینڈس چھِ، کٔژو طریٖقو چھُ تِلاوت یِوان کرنہٕ؟ شاباش، ترٛیٚیو طریٖقو۔ کُس کُس؟ دَپان لتلاوة القرآن الكريم ثلاث سرعات، ثلاث سرعات۔ تہِ کیٛاہ گوٚو معنی؟ دَپان تِلاوت کرنس چھِ اَسہِ ترٛےٚ سپیڈ، ترٛےٚ سرعات۔ سرعت چھِ أسۍ وَنان، مطلب، پرنس سپیڈ تھاونس۔ کٔژ چھِ؟ ترٛےٚ۔ اکھ گوٚو التحقیق۔ کیٛاہ گوٚو اکھ؟ التحقیق۔ سٲری تھاوو أسۍ ذہنس کُن۔ مطلب التحقیق۔ دوٚیمِس کیٛاہ چھِ أسۍ وَنان؟ التدویر۔ ترٛیٚیمِس کیٛاہ چھِ أسۍ وَنان؟ الحدر۔ وٕچھِو، تحقیق کتھ چھِ وَنان؟ التحقیق معنی گوٚو الہدوء، یعنی لوٚت لوٚت۔ یہِ مثال تَمِچ، اتھ کیٛاہ چھِ لیکھِتھ گۄڈٕ اَتٮ۪ن اَمِچ ڈیفِنِشن؟ هو البطء في التلاوة۔ دپان سُہ گوٚو تلاوت کرنس اندر آہستگی اختیار کرٕنۍ۔ تلاوت کرنس اندر، یعنی سپیڈ گژھِ نہٕ روزٕنۍ پرنٕچ، ہاں، تیز کِہیٖنۍ۔ من غیر تمطیط، مگر اتھ منٛز گژھِ نہٕ تمطیط گژھُن کینٛہہ، that is a important point. تمطیط گژھِ نہٕ گژھُن کینٛہہ، تہِ کیٛاہ معنی گوٚو؟ یعنی حرف گژھِ نہٕ زیٹھنہٕ یُن کِہیٖنۍ۔ تہِ کرٕ بہٕ تۄہہِ بیان، یہِ کرٕ بہٕ مثال بیان، کیٛازِ یہِ چھُ امپارٹنٹ چیٖز حظ۔ وٕچھِو کِتھ پٲٹھۍ أسۍ کِتھ پٲٹھۍ چھِ کران تحقیق۔ مطلب، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الرحمن الرحیم۔ یہِ کۄس تلاوت گٔے؟ التحقیق۔ طیب، اتھ منٛز کیٛاہ چھُ مگر تھاوُن خیال؟ اتھ منٛز گژھِ نہٕ گژھُن تمطیط کینٛہہ، یعنی بغیر تمطیط۔ تمطیط کیٛاہ گوٚو؟ واریاہ بچہِ چھِ بعضے پران، تِم ییٚمہِ ساتہٕ قرآن چھِنہ پران، مثلاً اَسہِ چھِ حرکت زیر، اَسہِ چھِ حرکت زبر، اَسہِ چھِ حرکت پیش، تِم چھِ کُنہِ ساتہٕ زیٹھراوان نہ زیرِ۔ تَتہِ چھَنہٕ، مثال کے طور پر، بیسمی، یہِ گوٚو نہ، یہِ گوٚو وۄنۍ بِس، یہِ گوٚو، اَتہِ کیٛاہ بَنیو بِسَس؟ بیٖس۔ أمِس ٲس زیٹھراوٕنۍ، مطلب، أمِس چھِ با پَرٕنۍ کسرہ، با زیر بی۔ مگر یہِ گژھِ نہٕ حرف زیٹھُن غلطی سان، مطلب، کانٛہہ پَرِ بسم اللہ، یہِ چھےٚ صحیح پَرٕنۍ، یہِ غلط۔ اتھ چھِ ونان تمطیط گژھِ نہٕ گژھُن۔ باقی یہِ زیٹھرایہِ۔ بسم اللہ الرحمن الرحیم۔ کانٛہہ پَرِ غلطی سان۔ الحمد للہ۔ یہِ چھا صحیح کِنہٕ غلط؟ تۄہہِ چھُ وۄنۍ کیٛاہ سمجھان؟ کیٛازِ ییٚلہِ زبر چھِنہ زبر، مطلب، أسۍ چھِ پانہٕ تہِ وٕچھان مثال، یِم اَسہِ حرکات چھِ آسان کٔژ؟ ترٛےٚ، زبر، زیر تہٕ پیش۔ اگرے وٕچھو، زبرِ زیرِ چھُ پنٕنۍ اکھ مقدار، چھےٚ نا؟ اگرے زبر، یعنی فتح، أسۍ چھِ وۄنۍ کٲشِر پٲٹھۍ پران ییٚتٮ۪ن، زبر، طیب، زیر تہٕ پیش۔ اگرے زبرِ، زیرِ تہٕ پیش، اتھ چھِنہ وقتٕچ اکھ مقدار پنٕنۍ پانے۔ اگرے یہِ زیٹھرو اسہِ، ولدت الف۔ زبر کیٛاہ، زبر کتھ کرِ پٲدٕ تیٚلہِ؟ یہِ کتھ کرِ پٲدٕ؟ مثال مےٚ چھُ لیکھِتھ، مثال کے طور پر، الحمد، مثال، حمد۔ ہیَس کیٛاہ چھُ پٮ۪ٹھ کَنہِ؟ ہاں۔ اگر غلطی سان کانٛہہ پرِ، الحمد، ہا، أمۍ کیٛاہ کوٚر؟ أمۍ زبرِ کیٛاہ کوٚر پٲدٕ؟ ییٚمۍ زبرِ کوٚر پٲدٕ حرفِ مد، زبرِ برونٛٹھ، زبرِ پتہٕ الف کوٚرُن حظ۔ گوٚو، یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھُ غلط۔ تہٕ زیرِ اگرے ہنٛگ تہٕ منٛگ زیٹھراونہٕ یی، یعنی یہِ بغیر تمطیط۔ تۄہہِ چھُو قرآن پرُن، مطلب، تحقیق سان۔ تحقیق گوٚو، مطلب، ببطء، وارٕ وارٕ۔ مگر اَمیُک مطلب گوٚو نہٕ تُہۍ دِیِو زیرن کیٛاہ کٔرِو؟ زیرن دِیِو تُہۍ ییٚچ شکل، واو پیشن دِیِو تُہۍ۔ ییٚلہِ أسۍ زبر چھِنہ زیٹھراوان غلطی سان، تتھ کیٛاہ شکل بنان؟ الف۔ تُہۍ ییٚلہِ أسۍ زیر زیٹھراوو، مثال، مالکی، یہِ چھِنہ زیر۔ وۄنۍ چھُ اَسہِ منٛز کانٛہہ غلطی سان اتھ، اگرے اتھ چھِ پنٕنۍ شکل ژھوٚٹ، مالکی، چھےٚ نا؟ وۄنۍ کٔرِو یہِ تحقیق تہِ پٲٹھۍ، یعنی قرآن پٔرِتھ لوٚت لوٚت۔ مالک یوم الدین۔ چھُ صحیح طریٖقہٕ۔ مگر وۄنۍ چھُ یہِ غلطی سان پران، تمطیط یتھ أسۍ ونان چھِ کرُن۔ اور یہِ گژھِ نہٕ تمطیط گژھُن۔ مالکی یوم، یہِ چھُ غلط۔ مالکی، مالکی گژھِ۔ وۄنۍ ییٚلہِ أمۍ کھی پوٚر، زیر کتھ منٛز گٔے تبدیٖل؟ أمۍ کوٚر زیرِ پتہٕ یُس یا ساکن چھُ یِوان، یعنی یہِ بنیو حرفِ مد، یہِ بنیو حرفِ مد، اور یہِ تہِ چھُ غلط، یہِ تہِ چھُ غلط۔ تۄہہِ چھُ سمجھ یِوان؟ گوٚو، أسۍ پرو قرآن ببطء، یعنی قرآنی لوٚت لوٚت پرنہٕ، قرآنی لوٚت لوٚت پرنہٕ، مگر من بغیر تمطیط، حروفن گژھِ نہٕ، زیرن زبرن گژھِ نہٕ زیچھر گژھُن پٲدٕ کِہیٖنۍ۔ تَلہٕ حظ پیشس کٔرِو تُہۍ، کانٛہہ پٔرِو ایاک نعبد، مطلب نعبد، دالس کیٛاہ چھُ؟ پیش۔ وۄنۍ ییٚلہِ تۄہہِ منٛز تحقیٖق سان تہِ پرِ کانٛہہ قرآن، تحقیٖق گوٚو لوٚت لوٚت۔ إياك نعبد وإياك نستعين۔ یہِ چھُ صحیح طریٖقہٕ تحقیٖق۔ مگر تمطیٖط کتھ چھِ أسۍ ونان؟ یعنی یُس أسۍ گۄڈٕنیُک پوٚر کہِ التحقيق هو البطء في التلاوة من غير تمطيط۔ پیج نمبر چھُ اَسہِ 9۔ طیب، سُہ کِتھ پٲٹھۍ پرِ؟ نو غلطی سان أڑۍ چھِ پران یِتھ پٲٹھۍ، إياك نعبد وإياك۔ أمۍ پوٚر نا نعبد، یہِ چھا صحیح کِنہٕ غلط؟ أمۍ کوٚر پیشس کوٚرُن کتھ منٛز تبدیٖل؟ یعنی ولدت، الضمة ولدت واوا، واو المد۔ أمۍ کیٛاہ کوٚر پٲدٕ؟ یہِ بنیو، یعنی واو ساکن برونٛٹھ پیش۔ گوٚو یہِ کیٛاہ چھُ ترٛٮ۪نوَے صوٗرتن کران؟ أتھۍ چھِ أسۍ ونان من غیر تمطیط۔ اور تمطیط کتھ چھِ أسۍ ونان؟ یعنی کھینچنا۔ خ ی ن چ ا، کھینچنا۔ سمجھ آتے ہیں؟ یعنی کھینچُن چھُنہٕ کِہیٖنۍ۔ اور یہِ کُس تلاوتُک طریٖقہٕ چھُ اَسہِ آسان؟ ہاں، یہِ کُس تلاوتُک طریٖقہٕ چھُ اَسہِ؟ تحقیٖق۔ گوٚو یہِ چھُ ٹھیٖک، اَسہِ پٔکۍ تو دوٚیِم، یُس اَسہِ تلاوتُک بیٛاکھ طریٖقہٕ چھُ آسان۔ گۄڈٕ پٔرِو تُہۍ حدر ترٛیٚیِم اکھ۔ کیٛازِ یُس اَتھ مٔنٛزِم چھُ پَتہٕ، یہِ تَرِ اَسہِ پَتہٕ پانَے فِکرِ، یہِ کیٛاہ چھُ تیٚلہِ۔ بیٛاکھ چھُ اَسہِ حدر۔ الحدر معنی کیٛاہ گوٚو؟ هو السرعة۔ هو سرعة گٔے جلدی جلدی پَرٕنۍ۔ في التلاوة من غير دمج للحروف۔ چھےٚ نا ترٛیٚیِم ٹایپ اَسہِ؟ من غير دمج۔ دَپان، قرآن یی پَرنہٕ جلدی جلدی۔ اور چھُ صحیح طریٖقہٕ قرآن پَرنُک۔ مگر اَتھ منٛز گژھِ نہٕ حروٗفَن دمج گژھُن۔ دمج چھِ وَنان عربی پٲٹھۍ إدخال الحرف في الحرف۔ حرف ژھُنُن حرفَس منٛزٕے دٲخٕل کٔرِتھ۔ مثال تَرِ تُہۍ فِکرِ۔ مثال کے طور پر، کانٛہہ پَرِ یِتھ پٲٹھۍ قرآن۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ یہِ چھُنہ جلدی جلدی پَران؟ ٲدِ کیٛاہ پوٚر نا؟ ٲدِ پوٚر اَسہِ تحقیٖق۔ وارٕ وارٕ۔ وٕنکیٚس کیٛاہ پوٚر اَسہِ؟ حدر۔ یِم اَسہِ قاری قرآن چھِ آسان، سوری، حفاظ قرآن چھِ آسان، تِمن چھُ بعضے آسان دۄہس مُراجعہ کرُن قرآن، تِم چھِ ترٛےٚ جُز، ژور جُز، یعنی ژور سپارٕ تہِ پران دۄہس۔ ہُتہِ چھُ وقتٕچ آسان بِچارن تِمن، ہاں، قلت چھےٚ نا، وقت چھُ کم آسان، مگر چھُ جلدی جلدی آسان قرآن پرُن۔ ٹھیٖک، حد غلط چھُنہٕ کِہیٖنۍ۔ مگر اگر أسۍ کیٛاہ پرِ تیوٗتاہ جلدی، تتھ منٛز دپان من غیر دمج للحروف، حرفن گژھِ نہٕ مگر دمج گژھُن، یعنی حرف گژھِ نہٕ حرفس منٛز دٲخل گژھُن کِہیٖنۍ۔ مثال دِمہٕ بہٕ تۄہہِ۔ اَسہِ منٛز چھُ کانٛہہ پران، وَلَقَدْ جَعَلْنَا، مطلب، یہِ پَرِ جلدی، وَلَقَدْ جَعَلْنَا، کیٛاہ پَرِ؟ أمِس چھُ پَرُن، وَلَقَدْ، تۄہہِ چھُ بورڈ یِوان اَتھِ حظ؟ مثال۔ دوٚیِم، یُس اَسہِ دوٚیِم طریٖقہٕ چھُ، مطلب، یَتھ أسۍ وَنان چھِ بغیر دمج، یعنی من غیر دمج۔ اور دمج کتھ چھِ أسۍ ونان؟ دمجُن معنی گوٚو ادخال الحرف فی الحرف، یعنی حرف کا حرف میں، حرف کا دوسرے حرف میں داخل کرنا۔ مطلب، اتھ منٛز کیٛاہ گژھِ تیٚلہِ؟ ییٚلہِ اکھ آو ییٚمہِ منٛز دٲخل کرُن، اکھ گوٚو نا غٲبٕے؟ گوٚو نا حظ غٲبٕے؟ مثال، تۄہہِ منٛز چھِ کانٛہہ تلاوت کران جلدی جلدی۔ صراط الذين أنعمت عليهم۔ چھُنہ جلدی پران؟ مگر یہِ کِتھ پٲٹھۍ چھُ پران؟ یہِ چھُ پران بعضے صراط الذين أنعمت عليهم۔ یہِ چھُ صراط الذينمت عليهم۔ یہِ چھُ ہمزہ آسان غٲبٕے کٔرِتھ، أنعمت بجایہِ چھُ پران نمعمت عليهم۔ یہِ چھُنہ جلدی پران صراط الذين أنعمت عليهم۔ تۄہہِ بوٗزوٕ کینٛہہ؟ یہِ گوٚو قرآن پرُن حظ؟ أڑۍ چھِنہ پَتہٕ ییٚتہِ أسۍ پَران، ییٚلہِ أسۍ کَر چھِ پَران، تراویح منٛز چھِ اکثر لُکھ، مطلب، اَمہِ انداز غلطی سان پَران، تِم چھِ تَتھ حدر کَران ناو، مگر سُہ چھُنہٕ حدر آسان کینٛہہ، سُہ چھُ حدر بالدمج آسان۔ دمج گوٚو حرف ژھُن حرفس منٛز غٲب کٔرِتھ۔ مثال، صراط الذينمت عليهم۔ أنعمت بوٗزُو نہٕ، تۄہہِ بوٗزُو نمعمت۔ کیٛاہ بوٗزُو تۄہہِ؟ نمعمت، نمعمت۔ یعنی صراط یِتھ پٲٹھۍ۔ صراط الذين۔ یہِ چھُنہ تۄہہِ پَرُن؟ پَتہٕ کیٛاہ پٔرِو تُہۍ؟ أنعمت۔ طیب۔ سُہ کیٛاہ چھُ کَرُن؟ سُہ چھُنہ جلدی جلدی پَرُن۔ صراط الذين نمعمت عليهم۔ سُہ چھُ یَتھ نوٗنَس، یَتھ ہمزَس غٲبٕے کٔرِتھ سیوٚدُے نمعمت عليهم۔ یہِ گژھِ نہٕ گژھُن۔ تۄہہِ چھا سمجھ یِوان؟ یعنی حرف گژھِ نہٕ غلطی سان اکھ حرف ختم گژھُن۔ تُہۍ تھٲیِو سپیڈ، حرج چھُنہٕ کینٛہہ، مگر حرف گژھِ پرٛٮ۪تھ کانٛہہ کیٛاہ گژھُن؟ ادا۔ یِتھ پٲٹھۍ چھُنہ جلدی جلدی قرآن پران، نِندرِ ورٲے۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ یہِ چھُ حدر۔ حروف گٔے سٲری ادا۔ اور اتھ چھِ أسۍ ونان حدر۔ یہِ چھُ بیٛاکھ طریٖقہٕ آسان۔ گۄڈٕنیُک کیٛاہ اوس؟ تحقیٖق، یعنی لوٚت لوٚت۔ بیٛاکھ کیٛاہ اوس؟ حدر، یعنی تیز تیز۔ مگر گۄڈٕنِکِس منٛز گژھِ نہٕ حرف زیرٕ زبرٕ زیٹھنہِ کِہیٖنۍ، تِم گژھِ، زیر گژھِ یٲیِس منٛز تبدیٖل، زبر گژھِ ألفَس منٛز تبدیٖل۔ یِتھ پٲٹھۍ مےٚ ووٚن، ایاک، not that. ایاک گژھِ ایاک گژھُن۔ أڑۍ چھِ تِتھ پٲٹھۍ پران، ہُتھ منٛز پران، ان الذین، تِم چھِ پران، یہِ چھا صحیح کِنہٕ غلط؟ اور اکثر ییٚلہِ سٲنۍ بٲنۍ چھِنہ بِچٲرۍ کٲشِرۍ بٲنۍ بانٛگ پران، اکثر چھُ اتٮ۪ن انتہٲیی زیادٕ تِمن گژھان تمطیٖد۔ أڑۍ چھِ اَسہِ منٛز بانٛگ پران، تِم چھِ پران، آشہدُ، یہِ چھا صحیح کِنہٕ غلط؟ تَتہِ چھُ آمُت اشہدُ، نہ کہِ آشہدُ۔ آشہدُ گوٚو کیٛاہ؟ بہٕ چھُسا گوٲہی دِوان؟ یہِ چھُ تیٚلہِ، اَتھ چھُ تیٚلہِ استفہام گژھان۔ أشہدُ، آشہدُ۔ یہِ چھُنہٕ صحیح۔ أڑۍ چھِ پتہٕ پران، مطلب، أشہدُ أن محمدا رسول اللہ۔ چھُنہ یہِ چھُ بانٛگ۔ وۄنۍ چھُ کانٛہہ پران تمطیٖد، یہِ کران تمطیٖد۔ أشہدُ أن، نا، یہِ چھُ غلط۔ یہِ چھُ غلط۔ تَتہِ چھُ نوٗن زبر نہ۔ أن محمدر۔ تِم کیٛاہ چھِ پران؟ محمدا۔ اے، یہِ چھُ حرام۔ یہِ چھُنہٕ، کٔرۍ پٲٹھۍ دَپان، چھُنہ سُہ لۄکُٹ گۄناہ، یہِ کیٛاہ چھُ؟ یہِ چھُ کبیٖر گۄناہ گژھان۔ سٲنِس پیغمبر عظیٖم کریٖم علیہ الصلوۃ والسلام اوس ناو محمد، تٔمِس اوس ناو محمد، ما اوس تٔمِس ناوٕے تہِ حض؟ یہِ چھُ مُراد۔ تہٕ بہرحال، گۄڈٕنیُک کیٛاہ تھوٚو یاد؟ تحقیٖق، دوٚیِم کیٛاہ چھِ أسۍ وَنان؟ ہاں۔ اَوَے اَسہِ پَزِ یِم اَسہِ بانٛگ چھِنہ پَران، مسجد، سانہِ کٔشیٖرِ ہِنٛدٮ۪ن مساجدَن منٛز، اَسہِ پَزِ بانٛگٮ۪ن بِچارٮ۪ن دَپُن، تُہُنٛد چھُ درجہِ عزتَس منٛز اللہ تعالیٰ ہَن تھوٚومُت قیامت کہِ دۄہ۔ مگر تَتھ چھُنہ شرط، اَکہِ دۄہ گوٚو غلط بانٛگ، دۄیہِ دۄہ گٔے غلط، 3 ؤرِیَن تہِ گژھِ بانٛگ غلط۔ ییٚلہِ 30 وُہُر تہِ بانٛگ گژھِ، بٲنٛگِس گژھِ غلط، تَمیُک مطلب کیٛاہ گوٚو؟ اگرے کٲنٛسہِ کورِ ہٕنٛدِس نیٚچوِس یا نیٚچوِس نیٚچوِس کرو آلو، پتہٕ کرو ناو آلو، منٛزٕ زبر زیٹھرٲیِتھ۔ نۄش کریا برداش؟ دَپہِ حض، لال ٹوٹھ ٹٲٹھۍ لال، اَکہِ دۄہ دۄیہِ دۄہ گوٚو پوٚزُے۔ وَلہٕ بہٕ سمجھاوَتھ گۄڈٕ ترٛیٚیہِ لَٹہِ، مےٚ کیٛاہ چھُ نِکَس ناو، گوٚبرِس ناو۔ أمِس چھُ، ژٕ کیٛازِ چھُکھ أمِس زبرِ زیٹھراوان؟ ژٕ ما چھُکھ أمِس رٮ۪ژھ کَڑان؟ عرشِ مجیٖد کِس رۄبَس سۭتۍ کَرو أسۍ نعوذ باللہ، نعوذ باللہ تہِ کھِلواڑ۔ یا أسۍ کَرو پنٛنِس رسوٗلِ رحمت صلی اللہ علیہ وسلم ناو مبارکَس سۭتۍ، یا کٲنٛسہِ ناوٕ سۭتۍ کَرو کھِلواڑ۔ چلیا؟ اَسہِ منٛز چھُ کٲنٛسہِ ناو، مطلب، بشیٖر احمد، أمِس دَپان، "ہے بشیٖر احمد، ہے بشیٖر احمد۔" سُہ دَپہِ، "ژےٚ چھُے دٮ۪ماغ ٹھیٖک، سُے منٛز وۄتھِ پٮ۪ٹھ چوب دی نہ؟ دی حض کِنہٕ کِہیٖنۍ دی نہٕ؟" تُہۍ چھِو کٲشِر، تُہۍ زٲنِو زیادٕ بہتر۔ طیب، پٔکۍتو ترٛیٚیِم حض۔ گوٚو گۄڈٕنِکِس کیٛاہ توٚت یاد؟ اس لیے چھُ اَڑٮ۪ن چھُ باسان، دَپان، ہے، أسۍ چھِنہٕ عرب کینٛہہ، أسۍ یِتھ پٲٹھۍ قرآن گژھِ خۄش تہٕ تِتھ پٲٹھۍ۔ مگر تہِ چھُنہٕ لوٗٹھ، تہِ چھُنہٕ لوٗٹھ کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ روٗل ریگولیشن چھِ اَسہِ پننہِ زندگی ہُنٛد نا زبردست اپ ٹُو ڈیٹ گژھِ آسُن۔ قرآنِ مجیٖدس چھُنہٕ اَسہِ اپ ٹُو ڈیٹ، مطلب اپ ٹُو ڈیٹ یَتھ منٛز چھُ، مطلب اپ ٹُو ڈیٹ چھُ یہِ وَنان کہِ یِتھ پٲٹھۍ یہِ نٲزِل گوٚو، تِتھے پٲٹھۍ پٔرِتھ آرام کٔرِتھ۔ منٛزس کس ترٛیٚیِم طریٖقہٕ چھُ اَسہِ؟ التدویر۔ اور تدویر کتھ چھِ أسۍ وَنان؟ هو التوسط في سرعة التلاوة۔ درمیانی درجٕچ تلاوت کَرٕنۍ۔ یعنی نہ گژھِ تحقیق آسٕنۍ، نہ گژھِ آسٕنۍ یہِ تدویر۔ یعنی یہِ گژھِ آسُن، تدویر گوٚو دٲیرس منٛز نژُن۔ یعنی یہِ گژھِ آسُن ہۄتھ تہٕ یتھ درمیان نژُن۔ تۄہہِ آو سمجھ حض؟ تحقیق یعنی لوٚت لوٚتس تہٕ حدر زیادٕ زیادٕ تیز تیزس، أتھۍ درمیان گژھِ امِچ گژھٕنۍ۔ مثال کے طور پر، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين۔ یہِ چھُ تدویر آسان۔ واضح گوٚو تۄہہِ حض؟ کلیئر گوٚو تۄہہِ حض؟ نہ۔ اور وٕچھِو، وۄنۍ چھُ کانٛہہ دَپہِ، ہتہٕ حض یِمے یوت چھِ سپیڈ، یہِ سۭتۍ ترٛےٚ۔ اہن حض، سپیڈ چھِ ساسن منٛز، مطلب ساس قٕسمٕچ سپیڈ چھِ۔ مثال دِمو أسۍ، اگرے أسۍ چھِ گژھان پننِس نیٹس پٮ۪ٹھ، یَتھ حض کمپیوٗٹرس پٮ۪ٹھ گٔژھِو، لیپ ٹاپس پٮ۪ٹھ یا ہارڈ، مطلب ڈیسک ٹاپس پٮ۪ٹھ، تۄہہِ زن آسہِ کلر کانٛہہ کڑُن تتہِ، کلر حض کلر۔ تُہۍ چھِو کڑان مثال ریڈ کلر۔ ییٚلہِ ریڈ کلر، تمہِ پتہٕ چھُو حض تۄہہِ یِوان ہتن منٛز ریڈ کلرٕچ شکلہٕ۔ چھِنہٕ حض ہتن منٛز یِوان؟ مطلب، تِم چھِ ہتوے آسان کیٛاہ کلر؟ ریڈٕے۔ تَلہٕ حض گوٚو، ریڈ چھِ ہتوے کلر، مگر تۄہہِ نِش چھِ ترٛے کلر۔ یا آسہِ ریڈ، نتہٕ آسہِ ڈارک ریڈ، نتہٕ آسہِ لایٹ ریڈ۔ بس، تۄہہِ چھُو ترٛے ناو۔ یُس ڈارک ریڈس تہٕ ریڈس درمیان چھُ، سُہ تہِ چھُنہٕ اکھ کلر۔ ناو کیٛاہ چھُ؟ ریڈٕے۔ یعنی انسان، سپیڈ چھِ واریاہ، مگر انسان سٕنٛدۍ کن چھِ ترٛیٚن سپیڈن تام ہٮ۪کان، یا آسہِ تحقیق، یا آسہِ تدویر، یا آسہِ حذر۔ منٛزس کٔژ چھِ؟ تدویر۔ کلیئر گوٚو تۄہہِ؟ اور بۄن کُن تھٲیِو نظر۔ دپان، ويعم الثلاث مصطلح الترتيل۔ یِمے چھِ عموٗمی طور ترتیٖلٕچ اصطلاح۔ وٕچھ، أسۍ چھِنہ بعضے وَنان تَس قرآن ترتیٖل سان، ورتل القرآن ترتيلا۔ قرآن کٔرِو حُکم، یہِ چھُ آرڈر اللہ تعالیٰ، ورتل۔ رۄب دَپان، ترتیٖل کٔرِو اختیار قرآن کریٖمس، ورتل القرآن، ہاں، ترتیلا۔ پختہٕ پوٗرٕ پوٗرٕ ترتیٖل سان کٔرِو قرآن ادا۔ اور ترتیٖل کتھ چھِ ونان؟ ما معنی ترتیٖل؟ عرب ٲسۍ ونان ثغر المرت، مثلاً، اگرے کٲنٛسہِ چھِ دند آسان، دند، حضرت، یہِ کُن تھٲیِو نظر، یِم چھِ تِم امپارٹنٹ کتھٕ یِم تۄہہِ فٲیدٕ مند یِن۔ عربن نِش اوس دپان ثغر المرتل، ثغر، ثے غین تہٕ را، ثغر المرتل۔ تِم ٲسۍ ونان ٲسس، ٲسس چھِ ونان بیٛاکھ ناو ثغر، یِتھ پٲٹھۍ چھِ ونان فم، یِتھے پٲٹھۍ چھُ مُراد، یعنی الفم المرتل، الثغر المرتل۔ اگر کٲنٛسہِ آسن نہٕ دند، ییٚمِس تِم اَڑٮ۪ن چھِ آسان دند، مطلب دندس پٔتۍ کِنۍ اوٚڑ دند، مطلب اکھ دند چھُ یِتھ پٲٹھۍ، بیٛاکھ چھُ أتھۍ پٔتۍ کِنۍ کھوٚتمُت، بیٛاکھ چھُ نٮ۪بر درٛامُت۔ تِم ٲسۍ دَپان، یِم گٔے نہٕ مرتل۔ مرتل گوٚو ییٚلہِ دندن ہٕنٛز مۄختہٕ ہِش آسہِ برابر، دندس لرِ دند، دندس لرِ دند، نہ چھُ أڑ رژھا برونٛہہ کھوٚتمُت، نہ چھُ أڑ رژھا پتھ کھوٚتمُت، نہ چھُ پٔتۍ کِنۍ بیٛاکھ دند آمُت۔ یہِ دَپان، یہِ نہ سا چھُ مرتل۔ تۄہہِ چھُ زیادٕ وَنُن، یعنی ترتیٖب سان ییٚلہِ کانٛہہ چیٖز آسہِ نا، that is called مرتل۔ اور تۄہہِ زَن ووٚنوُ بہٕ یِمو ترٛیٚیو، یِم ترٛےٚ اَسہِ تِلاوت پٔرۍ نا، التحقیق والتدویر والحدر۔ ترتیٖل چھِ یِمن ترٛٮ۪نوٕنی أسۍ وَنان۔ ترتیٖل چھِ وَنان۔ ترتیٖل ڈزنٹ میٖن کہِ مثال کے طور پر، یِم کینٛژھو چھُنہ تحقیق سۭتۍ تھوٚومُت ناو ترتیٖل۔ مثال، زیٹھرٲیِتھ قرآن پَرُن، یہِ نا ہُہ، مطلب نا ہُہ، یَتھ منٛز بِبطء، مطلب آہستگی سان پَرُن، قرآن پَرُن۔ رۄب چھُ حُکُم کران، ورتل القرآن۔ قرآنس کٔرِو ترتیٖل۔ تیٚلہِ یُس أسۍ حدر چھِ پران، تیٚلہِ چھُنہ یہِ حرام۔ رۄب دَپان، یہِ ہُہ کٔرِو تدویر۔ ترتیٖل چھُنہٕ مُراد تحقیق سان یوت قرآن پرُن کینٛہہ۔ ترتیٖل چھِ ترٛٮ۪نوٕنی وَنان، یَتھ منٛز حروٗفن ہٕنٛز پۄختگی روزِ برقرار۔ تۄہہِ چھا کلیئر گژھان؟ گوٚو ترتیٖل کتھ چھُ ناو؟ تحقیقس تہِ ترتیٖل چھُ ناو، تدویرس تہِ ترتیٖل چھُ ناو، حدرس تہِ۔ واضح گوٚو تۄہہِ؟ اور ییٚلہِ تمطیط گژھِ تحقیقس اندر، سُہ ما روٗدُے ترتیٖل۔ اور ییٚلہِ حدرس اندر دمج گژھِ، سُہ ما روٗدُے ترتیٖل، یعنی تتھ منٛز یِن حرفٕے کھٮ۪نہٕ۔ اور یُس تدویر چھُ آسان، تتھ منٛز چھُنہٕ اکثر یِم چیٖز گژھان کینٛہہ۔ تدویر چھُ ناو، یہِ چھُ درمیٲنی، یہِ چھُنہٕ سرعت، نہ چھُ یہِ بطء، یعنی بطیء، نہ چھُ یہِ آہستگی سان، نہ چھُ یہِ سپیڈی انداز منٛز۔ کلیئر گوٚو تۄہہِ؟ طیب۔ تُہۍ تو اتھ لرِ نظر۔ الحروف العربية۔ راتھ کریاو یہِ اَسہِ اتھ مُتعلق بیان اختصاراً، مےٚ دوٚپ وۄنۍ آز تَمہِ موٗجوٗب کیازِ کٲنٛسہِ ما روزِ اشکال۔ الحروف الهجائية کتھ چھِ ونان؟ المنطوقة۔ دپان یِم ہیٚجہِ وٲلۍ حروف چھِنہ، منطوقہ گٔے یِم یِمن أسۍ ساؤنڈ چھِ دِوان، یِم نطق، آواز چھِ کران۔ تِم کۭتیاہ چھِ؟ 29 حرف۔ کۭتیاہ چھِ أسۍ تِم عربیس منٛز؟ 29۔ کُس کُس چھُ؟ ہمزہ، با، تھا، ثا، جیم، حا، خا، دال، ذال، را، زاے یا زا تہِ ہٮ۪کو أسۍ پٔرِتھ۔ سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، وٕچھِو، میٖم، نوٗن، ہا، واو۔ امہِ پتہٕ چھُ یہِ الف ایکچولی کیٛاہ چھُ؟ مگر اتہِ کیٛاہ چھُ لیکھِتھ تھوٚمُت أمۍ؟ لام، الف۔ اتھ چھُ وضاحت، یہِ تُہۍ وٕچھِو، تہٕ یا۔ اگر تُہۍ یِم حروف سٲری گٔنٛزرٲیِو، یِم کٔژ چھِ یِوان؟ یِم چھِ 29۔ البتہ یُس یہِ لام چھُ نا، لام الف لا، یہِ لام چھُ اتھ آمُت خامہٕ کھالنہٕ۔ مطلب ییٚلہِ أسۍ سلیب چھِ ترٛاوان، ییٚلہِ أسۍ کیٛاہ ترٛاوان چھِ؟ سلیب۔ أسۍ کیٛاہ چھِ گۄڈٕ سلیب برونٛہہ کھالان؟ خامہٕ۔ اَسہِ چھا گول آسان خامہٕ کِنہٕ سلیب؟ ییٚلہِ أسۍ یہِ سلیب گٔے، ہے، کر سا وۄنۍ یہِ خامہٕ نٮ۪بر ژھٕن دٲرِتھ۔ مثال، what ever. یِتھَے پٲٹھۍ چھُ یہِ لام الف لا لیکھِتھ۔ یہِ مٲنۍ تو تُہۍ زَن چھُ خامہٕ کٔڑِتھ، اَصلی چھِ أسۍ کَتھ کٲم ہیٚنۍ؟ الفس، مگر یہِ گژھِ نہٕ خامہٕ ورٲے کھڑا کِہیٖنۍ۔ یِتھَے کٔنۍ پٔکۍ تو بۄن کُن۔ أتی کیٛاہ چھُ لیکھِتھ یا پتہٕ؟ فالحرف ما قبل الأخير۔ دَپان یُس حرف ٲخری برونٛہہ چھُ، یعنی لاسٹ بٹ ون، سُہ کُس چھُ؟ یِہوٚے لام الف لا۔ پۄختہٕ تھٲیزیو نظر، کیٛازِ یہِ گژھِ اَسہِ گژھُن ذہنس منٛز تۄہہِ کلیئر، یہِ کیٛاہ چھُ آسان۔ نہ۔ دپان، فالحرف ما قبل الأخير۔ سُہ کُس چھُ اَسہِ حضوٗرو؟ أمۍ اَتہِ تھوٚومُت یِتھ پٲٹھۍ لا۔ طیب۔ أمِس کیٛاہ چھُ ییٚتٮ۪ن مقصد؟ في الألف المدية يعبر عنها بلا۔ دپان یُس ہسا یہِ الالف المدیہ چھُ، یتھ چھِ أسۍ ونان الف مد، الف، یہِ چھُ کمہِ موٗجوٗب آمُت یہِ لیکھنہٕ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ یعبر، یعنی اظہار چھُ یِوان کرنہٕ۔ یعبر گوٚو تعبیر امیُک چھُ یِوان کرنہٕ، اظہار چھُ یِوان اتٮ۪ن کرنہٕ، عنها امہِ نِش، بلام الف لا۔ کیٛاہ چھُ یِوان کرنہٕ؟ یُس نا کمہِ نِش؟ کِتھ پٲٹھۍ؟ ییٚمہِ نِش، یُس یہِ لا چھُ، امہِ نِش کیٛاہ تعبیر یی کرنہٕ؟ تٔمۍ سۭتۍ کیٛاہ؟ لا تكون إلا ساكنة۔ دپان اتٮ۪ن چھُ یہِ اظہار یِوان کرنہٕ کہِ یُس یہِ الف چھُ، یہِ آسہِ نہٕ زٕہٕنۍ تہِ سوائے آسہِ سکوٗن سان، سوائے آسہِ سکوٗن گوٚو أمِس آسہِ نہٕ زبر پٮ۪ٹھ کِہیٖنۍ۔ حضرت، یُس أسۍ الف چھِنہ پران، الف، الفس گژھِ زبر آسٕنۍ پٮ۪ٹھ کِنہٕ؟ اتھ چھا الف تیٚلہِ ناو؟ وٕچھِو، یہِ کیٛاہ گوٚو؟ یہِ چھُنہٕ وۄنۍ الفن، یا الفس اگرے زیر آسہِ، یہِ روٗد نہٕ وۄنۍ الف تیٚلہِ، یہِ چھُ ہمزہ۔ الفس اگرے پیش آسہِ، یہِ کیٛاہ روٗد وۄنۍ؟ یہِ روٗد تیٚلہِ ہمزہ۔ الف چھُ یُس کُن تہٕ کیول چھُ آسان، نہ کٕہٕنۍ حرکت گژھِ نہٕ اتھ آسٕنۍ کِہیٖنۍ۔ اور یہِ چھُ آسان سکوٗن، سکوٗن معنی گوٚو وۄنۍ چھِ لیکھِتھ سکوٗن کینٛہہ، کیٛازِ یہِ چھُنہ پننِس بُتھمِس سۭتۍ کیٛاہ محتاج یِوان پرنہٕ، مگر کر یی الف پرنہٕ؟ یِہوٚے چھُ کِتابہِ ہُنٛد مقصد اَسہِ۔ لا تكون إلا ساكنة ولا يكون ما قبلها إلا مفتوحا۔ اور امہِ الف برونٛٹھ آسی نہٕ کینٛہہ مگر سوائے زبر۔ یعنی الف چھُ پتھ تھٲیزیو تُہۍ یاد، یہِ تھٲیزیو تُہۍ یاد قیامتس تام، بلکہِ انشاءاللہ تتہِ چھُنہٕ اَسہِ عربی بولُن، قیامتہٕ پتہٕ تہِ آسہِ یِہوٚے روٗل کہِ الف انشاءاللہ، یُس الف چھُنہٕ الف آسان حضرت، الف یُس چھُنہٕ الف آسان، الف چھُ ہمیشہِ آسان حرکاتو سکناتو، حرکاتو ورٲے۔ یہِ چھُ آسان سکوٗن ایکچُؤلی۔ مگر اتھ الفس چھُ تیٚلہِ الف ناو، تیٚلہِ چھُ ییٚلہِ پرنہٕ یِیہِ، تتھ منٛز چھُ فٲیدٕ امیُک کانٛہہ۔ امہِ برونٛہہ کیٛاہ گژھِ آسٕنۍ؟ ہاں؟ اگرے الف برونٛٹھ زیر آسہِ، یہِ چھُنہٕ بِچور الف، یہِ نہٕ پرنہٕ آو۔ اگرے الف برونٛٹھ پیش آسہِ، یہِ یی نہٕ پرنَے زانٛہہ۔ الفس چھُ تیٚلہِ الف ناو۔ کتھ منٛز؟ عربی زبٲنۍ اندر۔ ییٚلہِ یہِ جملس منٛز لیکھنہٕ آو، مگر أمِس برونٛٹھ آسہِ کیٛاہ آمٕژ؟ زبر، تیٚلہِ چھُ یہِ الف۔ نتہٕ چھُنہٕ یہِ الف بِچور، نتہٕ چھُ یہِ بٔلۍ اوٗرۍ پکان کہرا۔ مثال کے طور پر، بہٕ زن لیکھٕ ییٚتٮ۪ن، تھوڑا مےٚ کیٛاہ لیوٚکھ یہِ؟ پٔرِو۔ یہِ چھُنہٕ الف، یَتھ چھےٚ کانٛہہ نِشٲنی؟ مطلب، ییٚلہِ نہٕ کِہیٖنۍ، یہِ چھُ سکوٗن تیٚلہِ۔ کیٛازِ چھُنہ؟ اَمہِ برونٛہہ کیٛاہ چھُ؟ اَمہِ برونٛہہ کیٛاہ چھُ؟ زبر۔ خلاص، یَتھ وَنو أسۍ الف۔ تَوَے چھُ أمۍ ییٚتٮ۪ن تھوٚومُت اَسہِ نِشٲنی لیکھِتھ، ہے، یہِ چھُنہ یِتھ پٲٹھۍ لیکھِتھ یہِ لا، مٲنِو تُہۍ، یَتھ چھُ یہِ لامَس زبر، تَمہِ پَتہٕ چھُ الف، وۄنۍ چھُ یہِ الف۔ کیٛازِ الف چھُ یِوان ہمیشہِ پانَس برونٛہہ چھُ آسان أمِس کیٛاہ؟ زبر۔ اگرے اَمہِ برونٛہہ زبر آسہِ کِہیٖنۍ، تیٚلہِ چھُنہٕ یہِ الف نہ پَرنُے، نہ چھِ أمِس تیٚلہِ پریشٲنی کَرٕنۍ۔ گوٚو، وۄنۍ کٔژ چھِ أسۍ یِم نُطق آوازِ ہٕنٛدۍ لحاظہٕ کۭتیاہ چھِ اَسہِ یِم؟ 29۔ اَتھ منٛز آو ہمزہ تہِ تہٕ اَتھ منٛز آو الف تہِ۔ پٔکۍ تو بۄن کُن وۄنۍ۔ الحروف الابجدیہ، حروف الابجدی۔ دپان المکتوبہ۔ اَتھ چھُ عربو وۄنۍ تھٲومٕژ تبدیلی کٔرِتھ ناوَس۔ ہُمن تھووُکھ ناو منطوقہ، منطوقہ گوٚو یِم پرنہٕ یِوان چھِ لیٹرس۔ اور یِمے لیٹر ییٚلہِ لیکھنہٕ چھِ یِوان، یِمے لیٹر ییٚلہِ لیکھنہٕ چھِ یِوان، یِم کٔژ چھِ یِوان لیکھنہٕ؟ 28۔ اتھ منٛز یُس ہمزہ چھُنہ، ہمزہ، عربن نِش چھُنہٕ، مطلب، تِم چھِ دپان کہِ ہمزہ نہ چھُ ایکچُؤلی لیکھنہٕ یِوان کِہیٖنۍ، یہِ چھُ پرنہٕ یوت یِوان، یہِ چھُنہٕ لیکھنہٕ یِوان کِہیٖنۍ۔ توے چھِ یِمو کٔرمٕژ اتھ کٲم، ابجد، حوز، حطی، کلمن او کلمن، سعفص، قرشت، ثخذ، ضض، غن۔ یہِ چھُ ابتدا گژھان الف پٮ۪ٹھٕ یا ہمزہ پٮ۪ٹھٕ، انتہا کتہِ چھُ گژھان؟ غینس پٮ۪ٹھ۔ ہۄتھ کیٛاہ چھُ گژھان؟ منطوقہ۔ یعنی منطوقہ گوٚو یِم پرنہٕ یی، اور مکتوبہ گوٚو یِم لیکھنہٕ یی۔ گوٚو یِمن منٛز چھُ 29 منٛز 28 پرنہٕ تہِ یِوان، لیکھنہٕ تہِ یِوان، اور اکھ چھُ صرف پرنہٕ یوت یِوان، لیکھنہٕ چھُ یِوان کِہیٖنۍ۔ کلیئر گوٚو تہِ حظ؟ بۄن کُن تھٲیِو بیٚیہِ نظر۔ حالات الحروف العربیہ، عربیہ تہِ ہٮ۪کو ؤنِتھ۔ اصلی چھُ یِمن گوٚمُت عربی ییٚتٮ۪ن غلط، یہِ چھُ حروف العربیہ تہِ گژھِ آسُن لیکھِتھ ایز پر دی گرامر۔ دَپان عربی حروفن ہٕنٛز چھِ حالت آسان، یعنی شکل آسان۔ ما عدا الف، سوائے کتھ؟ ما عدا گوٚو ایکسپٹ، وداؤٹ الف۔ دَپان یِم تہِ الف پٮ۪ٹھ یاہَس تام حروف چھِ اَسہِ، الف پٮ۪ٹھ یاہَس تام یِم تہِ اَسہِ کیٛاہ چھِ؟ حروف، تِمن ہٕنٛز یۄس شکل چھےٚ نا، شکل آسان، سۄ کیٛاہ گژھِ آسٕنۍ؟ ساکن، یا آسہِ تتھ سکوٗن پٮ۪ٹھ کنہِ، یا او متحرک، یا آسہِ تتھ حرکت۔ حرکت کیٛاہ کیٛاہ چھُ؟ بفتح یا زبر، او ضم یا پیش، او کسر یا زیر۔ گوٚو کٲشِر پٲٹھۍ عربی یس منٛز ییٚلہِ تہِ تۄہہِ کانٛہہ حرف وٕچھِو نا، حرف، لیٹر، تتھ آسہِ یا سکوٗن، یا آسہِ زبر، نتہٕ زیر، نتہٕ پیش، امہِ ورٲے آسہِ نہٕ کِہیٖنۍ۔ الا، ایٚکسیپٹ کُس؟ الف۔ الفس یوت آسہِ نہٕ پٮ۪ٹھ کنٮ۪ن یہِ ہسا یہِ زبر زیر یا پیش کِہیٖنۍ، کیٛازِ ییٚلہِ الفس زبر زیر پیش کوٚر، سُہ کیٛاہ بنیو تیٚلہِ؟ سُہ روٗد تیٚلہِ ہمزہ۔ اما الالف، أکِس چھُ لیکھِتھ، ایز کنسرن ایز الف، دپان الفس متعلق، فلا تکون الا ساکنۃ۔ دپان الف چھُنہٕ کِہیٖنۍ آسان سوائے ساکن۔ ساکن مطلب گوٚو اتھ چھِ پٮ۪ٹھ کنہِ سکوٗن لیکھٕنۍ۔ اتھ چھِنہٕ سکوٗن لیکھٕنۍ، تیٚلہِ بنہِ یہِ تہِ ہمزہ۔ مطلب یہِ چھُ، اتھ پٮ۪ٹھ چھُ آواز رُکاوُن۔ ییٚتٮ۪ن چھُنہ لیکھِتھ ساکنہ مراد۔ ساکنہ مراد کیٛاہ چھُ ییٚتٮ۪ن؟ مطلب پٔرِو ما، با۔ تُہۍ کتھ پٮ۪ٹھ رُکیو؟ الفس پٮ۪ٹھ رُکیو نہ ییٚتٮ۪ن۔ گوٚو اتھ الفس چھِنہٕ زبر زیر کِہیٖنۍ، بلکہِ یہِ چھُ پانس برٛونٛٹھمِس سۭتۍ محتاج، مگر کٔمِس؟ زبر زیر کِنہٕ پیشس؟ صرف زبرِ محتاج۔ نعم، اور پننہِ شکلہِ منٛز چھُ آسان یہِ سکوٗن کہِ اختیار کہِ لحاظ، یعنی زن چھِ اتھ پٮ۪ٹھ سکوٗن، مگر أسۍ چھِنہٕ سکوٗن لیکھان کِہیٖنۍ۔ نعم۔ اور دپان، ولا یکون ما قبلها، اور آسہِ نہٕ مگر امہِ الف برونٛٹھ زٕہٕے تہِ کینٛہہ سا حرکتا، کانٛہہ نِشٲنی، الا مفتوحا، مگر تمہِ برونٛٹھ گژھِ آسٕنۍ صرف زبرِ وول حرف۔ کمہِ برونٛٹھ؟ الف برونٛٹھ۔ نعم۔ والحرف المشدد، یہِ تہِ کوٚر راتھ اَسہِ بیان، اوترٕ ییٚلہِ أسۍ پرنٲے۔ والحرف المشدد، دپان حرف المشدد کتھ چھِ أسۍ ونان؟ سُہ حرف یتھ پٮ۪ٹھ کیٛاہ آسہِ؟ تشدید آسہِ۔ من یتألف، یہِ چھُ تالیف آسان آمُت کرنہٕ، بناونہٕ آسان آمُت، کمپوز آسان آمُت کرنہٕ، من حرفین، کٔژن حرفن پٮ۪ٹھ؟ دۄن حرفن پٮ۪ٹھ۔ الاول ساکن والثانی متحرک۔ یہِ أسۍ راتھ بیان کوٚر۔ گۄڈٕنیُک کیٛاہ چھُ آسان اتھ منٛز؟ سکوٗن سان۔ دوٚیِم کیٛاہ چھُ آسان؟ یہِ کوٚر اَسہِ اوترٕ کہِ ترٛیٚیِمہِ دۄہ یُس اَسہِ لیسن پوٚر، تَتھ منٛز گٔے وضاحت۔ تہٕ پھر تہِ وۄنۍ وَنو، وۄنۍ نِمو أسۍ آزن سیوٚدِ سیوٚد، ماشاء اللہ، یُس اَسہِ راتھ یہِ لیسن تہِ پوٚر، المخارج الرئیسیہ، چھُنہٕ اَسہِ پَرنٕچ ضوٚرَتھ کِہیٖنۍ۔ اَتھ منٛز پوٚر اَسہِ، کٔژ چھِ تِم؟ ژور، بلکہِ أسۍ ہٮ۪کو ؤنِتھ پانٛژھ تہِ۔ تَتھ منٛز کیٛاہ کیٛاہ پوٚر اَسہِ؟ وٕنکیٚس پوٚر اَسہِ، آز کَرو أسۍ سٹارٹ، اِنشاء اللہ، لِکھٲے کَرٕنۍ بإذن اللہ۔ اَکھ کیٛاہ پوٚر اَسہِ؟ یعنی مخرج مین چھِ پانٛژھ اَسہِ ایٚگزِٹٕس۔ کُس کُس چھُ حضرتو؟ اکھ گوٚو الجوف، جوف کتھ چھِ أسۍ ونان؟ ٲسُک تہٕ ہٹیُک خٲلی حصہٕ، شاباش۔ اکھ۔ دوٚیِم الحلق، حلق گوٚو پتہٕ ہوٚٹ، ٹھیٖک چھا؟ اور ہٹہِ چھُ مُراد لبہٕ، یِم اَسہِ ہٹہِ چھِ، مطلب خٲلی جاے چھُ سُہ جوف، مگر یُس اراوُنٛڈس منٛز چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ ہوٚٹ یتھ أسۍ ونان چھِ، نعم۔ اور ترٛیٚیِم کیٛاہ چھُ حضوٗرو؟ الخیشوم، خیشوم گوٚو یعنی نستہِ ہٕنٛدۍ زٕ، یِم یعنی نکوارٮ۪ن ہٕنٛدۍ پٮ۪ٹھ کِنۍ یِم خٲلی جایہِ چھِ اَسہِ آسان، نیزل کیوِٹی، نستہِ ہُنٛد خٲلی نوڑ، نکہٕ ووڑ ہیٚرِ کِنۍ، تَتھ چھِ أسۍ وَنان یہِ کہِ یَتھ خیشوم، نعم۔ اور ژوٗرِم کیٛاہ گوٚو حضوٗرو؟ ہاں، وٕچھِو، أسۍ اگر وَنو نا الشفتان، زٕ وٕٹھ، زٕ وٕٹھ، تہٕ پوٗنٛژِم چھِ أسۍ پَتہٕ کَران اللسان، زبان۔ مگر اَڑیو دوٚپ، ہے، تُہۍ تھٲیِو ژوٗرِم الفم، ٲسٕے مُجرا۔ تَتھ منٛز ہسا آیہِ الشفتان، زٕ وٕٹھ تہِ، الحنق، حنق میٖنٕز گوٚو تال، سُہ تہِ آو اَتھ منٛز، اور اَتھ منٛز آو اسنان، یعنی دَنٛد تہِ آیہِ تَتھ منٛز، اور بیٚیہِ اللسان، بیٚیہِ آیہِ زٮ۪و تہِ تَتھ منٛز۔ شفتان، یعنی اَتھ منٛز آیہِ یِمَن دۄن کَرنہٕ کُنُے تہِ، یہِ چھُ کُنُے معنی۔ تہٕ پٔکۍ تو آز، تَمہِ پَتہٕ لیکھِ اَسہِ راتھ، شاباش، دَنٛدَن ہٕنٛدۍ ناو، تِم گٔے سٲری یاد۔ زٕ دَنٛد ہیٚٹھۍ، ثنایا علیا، مٔنٛزِم۔ یِمن بۄنہٕ کَنہِ ثنایا سفلا۔ اور یِمن ژۄنوٕنی چھِ أسۍ وَنان ثنایا۔ ژۄنوٕنی کیٛاہ چھِ ناو؟ ثنایا۔ اور اَمہِ پَتہٕ یُس یِمن ثنایاہن دٔچھِنۍ کھووٕرۍ ہیٚرِ بۄنہٕ چھِ آسان، یِمن کیٛاہ چھِ أسۍ وَنان؟ رباعی۔ نعم، تہٕ رباعیات چھِ پَتہٕ ژورُے ناو، یَتھ أکِس أکِس چھِ آسان رباعی۔ اور اَمہِ لَرِ چھِ آسان یہِ تیٖتۍ دار دَنٛد کیناین، یَتھ أسۍ وَنان چھِ نابُن أکِس۔ تہٕ اجتمٲعی طور کیٛاہ وَنو ژوروٕنی؟ انیاب۔ اور تَمہِ پَتہٕ چھِ آسان نوکیٖلہٕ دَنٛدَن لَرِ اَکھ دَنٛد، اَتھ کیٛاہ چھِ أسۍ فیض صٲب وَنان؟ ضاحک، أکِس، ضاحک۔ اور ہیٚرمِس، بۄنمِس، ییٚتہِ ییٚمِس ضاحک، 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 یِمَن کیٛاہ چھُ اجتمٲعی ناو پَتہٕ؟ پِلوٗرَل فارم، جمع فارم، ضواحک۔ اور تَمہِ پَتہٕ چھِ طاحن۔ یِم چھِ یورٕ ترٛےٚ، بۄنہٕ ترٛےٚ، کھوورِ طرفہٕ ہیٚرٕ ترٛےٚ، کھوورِ طرفہٕ بۄنہٕ ترٛےٚ۔ اور طاحن، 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 اجتمٲعی ناو کیٛاہ چھُس؟ طواحن۔ اور یِم چھِ 12 دَنٛد یِوان اَسہِ۔ اور لاسٹَس چھُ پَتہٕ أسۍ یِوان اَسہِ ناجد۔ أکِس چھِ أسۍ وَنان ناجد، یہِ چھُ ہیٚرٕ تہِ، بۄنہٕ تہِ، کھوورِ تہِ، ہیٚرٕ دٔچھِنۍ تہِ، تہٕ ژورَن چھِ پَتہٕ أسۍ اجتمٲعی طور کیٛاہ تھاوان ناو؟ نواجد۔ واضح گوٚو تہِ حظ؟ اور تَمہِ پَتہٕ پَرِ اَسہِ اختصار سان اللسان۔ یَتھ چھِ أسۍ وَنان رأس اللسان، مطلب، اَسہِ چھُنہ وٕنکیٚس کٲشِر پٲٹھۍ پَرُن۔ زیٚوِ ہُنٛد تیوٗت، اردو پٲٹھۍ وَنو زیادٕ کھۄتہٕ زیادٕ زبان کی نوک، نعم، زبان کی نوک۔ اور تَمہِ پَتہٕ پوٚر اَسہِ یُتھُے حج یُس یہِ نا کٔروٕڈ، یعنی کوسہٕ دار پارٹ چھُ آسان اَسہِ، یَتھ أسۍ وَنان چھِ کٔروٕڈ ایج، اَتھ چھِ أسۍ وَنان کِنارٕ اُردو پٲٹھۍ، عربی پٲٹھۍ چھِ وَنان طرف اللسان۔ دَپان اَسہِ چھُنہٕ وۄنۍ عربِس کُن گژھُن کینٛہہ، اَسہِ کیٛاہ چھُ گژھُن؟ زیٹھِس کٲشرِس کُن، یعنی زیٚوِ ہٕنٛز، اَتھ چھِ أسۍ وَنان زیٚوِ ہُنٛد بوٚٹھ، زیٚوِ ہُنٛد بوٚٹھ ؤنۍ توس، یا اَسہِ کوٚر وۄنۍ اُردو، وۄنۍ گژھِ نہٕ زیادٕ، أڑۍ گژھن آرٹس منٛز بِہِنۍ پَتہٕ۔ تہٕ بہرحال، یہِ چھُ زیٚوِ ہُنٛد، یہِ ہسا یہِ کِنارٕ، اور یہِ چھُ لیفٹ سایڈِ تہِ تہٕ رایٹ سایڈِ تہِ۔ اور یُس پَتہٕ پوٗرٕ زیٚو نٮ۪بر کٔڑِتھ اَسہِ پوٗرٕ یہِ اکھ ایج چھِ یِوان، یہِ اکھ کروٹ چھِ یِوان، لب چھِ یِوان، تہٕ یِتھَے پٲٹھۍ کھوورِ طرفٕچ، اَتھ چھِ أسۍ وَنان کروٹ، تہٕ عربی پٲٹھۍ چھِ أسۍ وَنان حافة اللسان۔ علی کُلِ حال، زیٚوِ ہُنٛد سینٹر چھُ، اَتھ کیٛاہ چھِ أسۍ وَنان؟ اَتھ چھِ أسۍ وَنان وسط اللسان، یعنی زیٚوِ ہُنٛد سینٹر۔ اور یُس زیٚوِ ہُنٛد اینڈ چھُ، جڑ چھُ، اَتھ چھِ أسۍ وَنان عربی پٲٹھۍ جذر اللسان، یعنی روٗٹ آف the ٹنگ، یعنی زیٚوِ ہُنٛد جڑ ییٚتٮ۪ن اینڈ چھُ گژھان۔ اور تَتھ پَتہٕ کَنۍ چھُ آسان یہِ پٮ۪ٹھ کَنۍ یوٗوِلا۔ زیٚوِ پٔتۍ کِنۍ چھُ ہیٚرِ کَنۍ تَلہٕ پٮ۪ٹھ الف ہیوٗ کھڑا۔ یوٗوِلا یَتھ أسۍ وَنان چھِ، اور اَتھ چھِ أسۍ وَنان لُہاتُن عربِس منٛز، لام ہے الف ہا۔ تہٕ بہرحال یہِ پٲٹھۍ لیکھِو تُہۍ پننہِ وقتہٕ، یُس اَسہِ اَمیُک اِنشاءاللہ موقعہٕ یی۔ تہٕ بیٚیہِ پٲٹھۍ أسۍ ۂٹۍ، ۂٹِس کٔژ پارٹ چھِ أسۍ لیکھمٕتۍ؟ ترٛےٚ۔ شاباش۔ راتھ تہِ گوٚو اَڑٮ۪ن ہَتھ حظ ہیوٚر بۄن ما گوٚو؟ یُس نزدیٖک چھُ ٲسَس، اَتھ کیٛاہ چھِ أسۍ وَنان؟ ادنا۔ کیٛاہ چھِ وَنان؟ ادنا۔ یُس پَتہٕ سینٹر، یعنی بۄن کُن چھُ، مطلب ییٖژ ہن چھِ ہوٚٹ، ہیٚرمِس کیٛاہ وَنو؟ ادنا۔ یعنی نزدیٖک، یُس ٲسَس نزدیٖک چھُ۔ لاسٹ کِس کیٛاہ وَنو؟ اقصیٰ۔ لاسٹ کِس وَنو اقصیٰ۔ اور یُس سینٹر چھُ، اَتھ کیٛاہ وَنو؟ وسط، وسط الحلق۔ کلیئر گوٚوا؟ اور تَمہِ پَتہٕ پَرِ أسۍ وٕٹھن، اَسہِ ووٚن یہِ چھُ ہیٚرِم وٕٹھ، یہِ کیٛاہ چھُ؟ بٔنِم وٕٹھ۔ یعنی اَتھ شفا، یہِ چھُ شفتان زٕ وٕٹھ، ہیٚرِم تہٕ بٔنِم، اور یہِ اَکھ چھُ نیٚبرِم حِصہٕ، یَتھ یہِ نیٚبرِم حِصہٕ، یہِ اَکھ چھُ تھوڑا أنٛدرِم حِصہٕ، یَتھ أسۍ پَتہٕ اوٚدُر ویٚٹھ تہِ چھِ وَنان۔ تہٕ لٲگۍ تو اَمہِ پَتہٕ وۄنۍ تھوڑا مخارجَن ہٕنٛز کاروٲیی کَرٕنۍ۔ گۄڈٕنیتھ چھِ أسۍ پَرٕنۍ مخارج۔ چوٗنٛکہِ ییٚلہِ أسۍ کِتاب کھولو، اَتہِ حِساب تہِ وٕچھو أسۍ اِنشاءاللہ۔ مگر ییٚمۍ چھِ أسۍ ہٲومٕتۍ مخرج گۄڈَے سیوٚدُے جوف، یعنی خٲلی۔ أسۍ گژھو سہل ٹُو، مطلب مُشکِل نہٕ کینٛہہ۔ گۄڈٕ پَزِ اَسہِ سہل نیُن کِنہٕ گۄڈٕ پَزِ نیُن تھوڑا بہت کمپلِکیشن یَتھ منٛز گۄڈٕ گژھِ پٲدٕ؟ گۄڈٕ کیٛاہ پَزِ نیُن؟ أسۍ تہِ تھٲیِو نظر۔ چھُ اَسہِ یی رَٹُن، مگر أسۍ کیٛاہ کَرو گۄڈٕ؟ أسۍ کھٮ۪مو گۄڈٕ سہل سہل۔ تھٲیِو نظر۔ یِم اَسہِ پانٛژھ قٕسمٕکۍ کیٛاہ چھِ؟ یہِ ہسا یہِ مخارج۔ تَتھ منٛز چھِ أسۍ گۄڈٕنیُک آز مخرج اکھ پَرُن۔ الشفتان۔ الشفتان۔ الشفتان کیٛاہ گٔے؟ زٕ وٕٹھ۔ یعنی دو ہونٹ۔ وۄنۍ چھِ أسۍ وٕچھان یہِ اَمہِ سۭتۍ کیٛاہ چھُ ادا گژھان اَسہِ۔ اَمہِ سۭتۍ کیٛاہ چھُ اَسہِ ادا گژھان؟ اور یِم حروٗف اَسہِ کَمہِ سۭتۍ چھِ ادا گژھان؟ وٕٹھو سۭتۍ۔ تِمن چھِ أسۍ وَنان عربیَس اندر الحروف، شاباش، الشفویۃ۔ مگر اَسہِ چھُ ییٚتہِ اُردوٕچ تہٕ کٲشرِچ ضروٗرت۔ أسۍ لیکھو تلہٕ کَنۍ أتھۍ کٲشِر اُردو پٲٹھۍ، تَتھ چھِ أسۍ لیکھان حروفِ شفوی۔ یِتھ پٲٹھۍ کانٛہہ دہلی ہُنٛد آسہِ، تٔمِس کیٛاہ لیکھو أسۍ؟ دہلوی چھِنہ لیکھان أسۍ؟ کانٛہہ آسہِ مکۃ المکرمہ، مکہ، تٔمِس کیٛاہ چھِ لیکھان؟ مکی۔ کانٛہہ چھُ آسان مدیٖنہ شریٖفُک، تٔمِس کیٛاہ چھِ لیکھان أسۍ؟ مدنی۔ کانٛہہ چھُ آسان اَسہِ، مطلب، ہندوستانُک، تٔمِس کیٛاہ وَنو أسۍ؟ ہندی۔ یِتھَے پٲٹھۍ یُس شفتُن چھُ، یہِ چھُ شفویہ، مگر پتہٕ ییٚمہِ ساتہٕ اَتھ اُردو ترجمہٕ، یہِ کیٛاہ گژھِ؟ شفوی، حروفٌ شفوی۔ حروفٌ شفوی کیٛاہ گوٚو وۄنۍ پانے معنی؟ وٕچھِو، وۄنۍ ما چھُ پرٛٮ۪تھ کانٛہہ چیٖز لیکھُن، کینٛہہ چیٖز چھُ تھوڑا خود تہِ انڈرسٹینڈ پانے کرٕنۍ۔ گوٚو، یِم کٕمو سۭتۍ چھِ ادا گژھان؟ شاباش، وٕٹھو سۭتۍ۔ تہٕ تھٲیِو نظر، یِم کٔژ حرف چھِ اَسہِ؟ با، میٖم، واو تہٕ فا۔ کٔژ حرف چھِ؟ شاباش، کٔژ حرف چھِ؟ ژور۔ ییٚتٮ۪ن چھُ واریاہَن شُرٮ۪ن گژھان مُغالطہٕ، یِم بیٚیہِ پانَے چھِنہ مخرج بعضے پَران، دَپان، مےٚ چھِ کِتاب سۭتۍ تہٕ مےٚ چھُ وۄنۍ پانَے تَگان پَرُن۔ تہٕ چلو، سُہ تہِ گوٚو رُتُے پٔرۍتَن، مگر تھوڑا چھِ آسان اُستاد سٕنٛز رَژھ کھنٛڈ نہٕ کینٛہہ، واریاہ ضوٚرَتھ، کیٛازِ نَتہٕ چھُ اِنسان، مطلب، ہٮ۪کان واریاہ غلط پٔرِتھ پانَے۔ بَہَس کیٛاہ چھُ مخرج اَسہِ؟ شاباش، دونوں وَرٕ بوٗزِو تُہۍ۔ مےٚ دوٚپ گۄڈَے تۄہہِ، یُس اَسہِ شیخ دکتور ایمن سویدان چھُ، تِم چھِ دَپان، دونوں ہونٹوں کے تری والے حصے تہٕ خشک والے حصے، یِم مہٕ کٔرِو استعمال کِہیٖنۍ۔ تُہۍ ؤنِو سا دونوں ہونٹوں سے، بس۔ تٔمِس سۭتۍ چھُ با تہِ نیران تہٕ میٖم تہِ نیران۔ مگر تُہۍ چھُو لۄکچارٕ پٮ۪ٹھ تٔری پٔرمٕژ، یہِ ما گژھِ أدرار یِکوَٹَے ختم؟ تہٕ سیوٚدُے کَتھا۔ تہٕ مگر وۄنۍ چھِ أسۍ تھوڑا اَتھ منٛز یہِ صحیح طریٖقہٕ، تاکہِ سٹوڈنٹ گژھن نہٕ گژھٕنۍ پریشان کینٛہہ۔ دونوں ہونٹوں، شاباش۔ کے، ہاں۔ تری، تری کیٛاہ چھُ مُراد؟ تری والے، چونکہ اردوس منٛز چھُنہٕ آسان زٕ جمع، اس لیے یی اَتٮ۪ن مُراد حصوں کو۔ آپس میں، وٕچھِو، وۄنۍ چھِنہٕ أسۍ پوٗرٕ وضاحت سٲرسٕے کَرٕنۍ کینٛہہ، الا ٲس سۭتۍ گژھِ وضاحت۔ آپس میں، ہاں، ملا کر، شاباش، با، ہاں، ادا ہوتا ہے۔ یہِ چھُ اَڑٮ۪ن جایَن گژھان خطِ نسخ، اَڑٮ۪ن جایَن گژھان خطِ نستعلیق، یہِ چھُ جلدی۔ کُس حرف گوٚو اَتٮ۪ن ادا؟ با۔ تھٔے نہٕ تہِ کیٛاہ مُراد؟ مثال دِمو سۭتۍ، مثال۔ تَس پٔرِو ہمزہ با زبر اب۔ پتہٕ کٔرِو أتی تُہۍ پاز۔ یا پٔرِو یِتھ پٲٹھۍ۔ پٔرِو، ییٚلہِ تہِ تۄہہِ کُنہِ حرفس آسہِ نا مخرج ژھانٛڈُن، حضرت، کُنہِ تہِ حرفس آسہِ مخرج ژھانٛڈُن، أسۍ لیکھو تَتھ سکوٗن پٮ۪ٹھ کَنۍ۔ گوٚو لیوٚکھ اَسہِ باہس مخرج، باہس سکوٗن، تَمہِ پتہٕ تھٲیتو کانٛہہ تہِ زبر یا زیر پیش وول، پتہٕ چھِ أسۍ ہٮ۪کان ہمزہ زبر اب۔ تُہۍ پٔرِو اب، پتہٕ کٔرۍزیو پاز۔ مگر پرٛٮ۪تھ کانٛہہ حرف چھُ پَرُن فلیکزِبل۔ کیٛاہ چھُ پَرُن؟ مطلب، نرمی سان۔ مےٚ دوٚپ تۄہہِ راتھٕے، أڑۍ شُرۍ دَپان، ہتس دونوں ہونٹوں کے تری والے حصوں کو آپس میں ملا کر با ادا ہوتا ہے۔ اَڑیو دوٚپ، ہتس مولوی صٲب صبر کٔرۍزیو، کیٛازِ صبر چھُ واریاہ چیٖز فٲیدٕ۔ یہِ ٹھٔہر حظ، یہِ گوٚو اوٚدُر، یہِ گوٚو اوٚدُر، با۔ یِتھَے پٲٹھۍ حظ مولوی صٲب۔ اچھا، وۄنۍ اَسہِ وٕچھ کینٛہہ، مطلب، شُرۍ، تِم بِچٲرۍ ییٚلہِ با پَران، وۄنۍ چھِنہٕ تِم اَتھو سۭتۍ رَلان وُٹھ کینٛہہ۔ تِم چھِ بَڑٕ گۄڈٕ نہ سُہ کۄملاوان وُٹھ، پَتہٕ یوٗت پریشٲنی چھَنہٕ۔ مےٚ دوٚپ راتھ تہِ تۄہہِ ووٚن اَسہِ، کہِ ییٚلہِ أسۍ وٕچھو نا کہِ یہِ خُشکی چھِنہٕ اینڈ گژھان، یہِ ہیٚرمِس چھِنہٕ خُشکی اینڈ گژھان کینٛہہ ییٚتھَس۔ اَمہِ پَتہٕ کیٛاہ چھِ گژھان سۭتی؟ ہاں؟ مطلب، تری ہٕنٛز یۄس گۄڈٕنِچ دار چھےٚ نا، دار، تۄہہِ چھُنہٕ یوٗت ضوٚرَتھ کینٛہہ۔ مطلب، اگرے اَتھ أنٛدرۍ کِنۍ وُٹھَس ییٖژاہ ہن چھِ پَنٕنۍ ہُہ، تۄہہِ چھو أکیٛاہ ییٖژ، أکیٛاہ یہِ رَژھ نِنۍ۔ معموٗلی، یعنی بٔنمہِ وُٹھٕچ دار تہٕ ہیٚرمہِ وُٹھٕچ دار۔ پٔزی پٲٹھۍ یۄس پَنہٕ داو چھِنہ آسان، نِچ پَنہٕ داو، تٔتھۍ پَنہٕ دایہِ برابر چھُ ہیٚرِم أدرا تہٕ ؤرِم أدرا پَنٕنۍ ٹچ کَرٕنۍ۔ پٔرِو، اب، پَتہٕ کٔرۍزیو پاز۔ اب، نارمل، نرمی سان۔ اب۔ چھُنہ یہِ، وٕچھِو، وُٹھ چھُ خۄشُک نیٚبٕرۍ کِنۍ، أنٛدٕرۍ کِنۍ، زَن کٔر ژھۄپہٕ۔ اب۔ خلاص، یِہوٚے چھُ وَنان تری تری۔ یعنی راتُک پویِنٹ 9 تہٕ ہیٚرِم پویِنٹ 9۔ اَسہِ چھِ 18 پویِنٹ تھٲومٕتۍ، مِثال، یا 16 پویِنٹ، ٲٹھ پویِنٹ تھٲے کَتھ أسۍ؟ خۄشکی، ہیٚرمِس تہِ تہٕ بٔنمِس تہِ، بۄنہٕ پٮ۪ٹھ ہیوٚر ٲٹھ، ہیٚرِ پٮ۪ٹھ بۄن ٲٹھ۔ پَتہٕ تھٲے اَندَر کُن گژھان گژھان 9، 10، 11، 12، 13، 14، 15، 16۔ یُس پویِنٹ 9 تہٕ پویِنٹ 9 چھُنہ أدریٛارُک گۄڈٕنیُک پویِنٹ، ہیٚرمِس تہٕ بٔنمِس، خلاص، پویِنٹ 9، پویِنٹ 9 چھُ پانَے رَلاوُن۔ سُہ گوٚو کٕلیر۔ کانٛہہ ما دَپہِ تَس، یہِ میتھمیٹِکل یِم پویِنٹ کَتہِ کھٔتۍ اور؟ یہِ چھُ وۄنۍ یِم ییٚتٮ۪ن موجوٗد چھِ، تِمَن یی زیادٕ سَمٕجھ، یہِ پویِنٹ 9 کَتھ کوٚر اَسہِ ناو۔ پٔرِو، اب، بے، بی، بوٗ، نارملی۔ کٕلیر گوٚو تہِ حظ؟ أتھۍ تھٲیِو خیال۔ میٖم۔ اَمہِ پَتہٕ چھُ دوٚیِم حرف اَسہِ میٖم۔ تَلہٕ میٖمَس کیٛاہ چھُ، میٖمَس کیٛاہ چھُ اَسہِ مَخرج؟ ہاں، یہِ لیوٚکھو تۄہہِ حظ؟ یہِ لیوٚکھو تۄہہِ ساروٕے؟ تُہۍ چھِوا لیکھان کِنہٕ فوٹو تُلان؟ نہ، لیکھُن چھُ یا فوٹو تُلُن، مگر یہِ گژھِ آسُن کاپی پٮ۪ٹھ درٕج، کہِ تیٚلی روزِ نا یہِ یاد حظ۔ وۄنۍ دَپہِ کانٛہہ، ہَتہٕ حظ بہٕ وٕچھِ اِنشاء اللہ وارٕ کارٕ یوٗٹیوٗبَس پٮ۪ٹھ، بِاذنِ اللہ عزّ وجل، رۄب گژھِ تھاوُن کیٛاہ سا ایٖمان تہٕ ہدایتہٕ سان تہٕ بیٚیہِ زِندٕ یوتھن۔ بہرحال تیٚلہِ کوٚروٕ تۄہہِ کار۔ یی چھُنہٕ اِنشاء اللہ سُہ دۄہ یِنہٕ وول، ییٚلہِ تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ یہِ مَخرج پٔرِو۔ تَتہِ چھِ آسان بدل بدل فِتنہٕ تہٕ تَتھ چھُ توٗرۍ لَگہِ اِنسان۔ رۄب بَچٲیِن۔ اس لیے گوٚو پٔرِتھ ژھٕنُن ییٚتی، کیٛازِ وٲنٛس چھَنہٕ اِنسانَس زیادٕ کِہیٖنۍ۔ یُس دۄہ آو غنیٖمت، سُے گوٚو یہِ ہسا یہِ مۄکلاوُن پٔرِتھٕے حظ۔ تۄہہِ لیوٚکھوا یہِ؟ سُہ حظ لیوٚکھوا؟ طیب۔ اَمہِ پَتہٕ کیٛاہ چھِ أسۍ، کیٛازِ ٹایمٕچ قلت آسنہٕ کہِ وجہ أسۍ کَرو ییٚتی شارٹ کَٹ۔ أسۍ کَرو ییٚتی، تُہٕنٛدِ موٗجوٗب نہٕ کینٛہہ، وۄنۍ چھِ أسۍ پنٛنہِ موٗجوٗب کَران أسۍ شارٹ کَٹ تَمہِ موٗجوٗب۔ طیب، میٖمَس کیٛاہ چھِ أسۍ؟ دونوں ہونٹوں کے، ہُہ اوس نا تری، یہِ کیٛاہ چھُ؟ خشکی والے حصوں کو آپس میں ملا کر، ہاں، وارٕ بوٗزِو تُہۍ۔ میٖم، یَتھ چھُ اَسہِ تھوڑا ایڈ کَرُن۔ یہِ چھُ اَسہِ نہٕ اَڑیو بوٗزمُت کِہیٖنۍ۔ دونوں ہونٹوں کے خشکی والے حصوں کو آپس میں ملا کر، آپس میں ملا کر اور اور ساتھ میں ناک کے بانسے سے۔ آواز نکال کر۔ أتھۍ آوازِ چھِ أسۍ وَنان، یُس نا نَستہِ کِنۍ نیرِ، تٔتھۍ کیٛاہ چھِ أسۍ ناو؟ غنہ۔ نکال کر میم، ہاں، ادا ہوتا ہے۔ گوٚو، اگر تُہۍ پۄختہٕ زوٚن تھٲیِو، مثال کیٛاہ دِمو؟ شاباش۔ وۄنۍ ووٚن نا اَسہِ، میٖمَس تھاوو سکوٗن، تَمہِ پٮ۪ٹھ تھاوو ہمزَس پٮ۪ٹھ اَ۔ یا یہِ کَرو پَتہٕ میٖم الف۔ نہ، یہِ چھُ پوٗرٕ گۄڈٕ ییٚتٮ۪ن سَمجھُن۔ یہِ چھُ پوٗرٕ ژٮ۪تَس تھاوُن۔ کیٛاہ توٚر تۄہہِ ییٚتٮ۪ن حظ؟ فوٹو تُلِو پَتہٕ، انشاءاللہ۔ دونوں ہونٹوں کے خشکی والے حصوں کو۔ وۄنۍ کُس چھُ خشکی مُراد؟ خشکی گوٚو ییٖژاہ تہِ، مطلب، یِتھ پٲٹھۍ؟ Not that. یُس اَسہِ ییٚلہِ بۄن پٮ۪ٹھ کھٔتۍ نا، مطلب، 1، 2، 3، 4، ہیوٚر، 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 بۄن پٮ۪ٹھٕے، 0.8۔ ہیٚرمِس ییٚلہِ وٕچھان، 1، 2، 3، 4، یُس 0.8 چھُ، خشکی ہُنٛد اینڈ پوینٹ۔ یہِ 8 پوینٹ تہٕ 8 پوینٹ بٔنۍمِیُک تہٕ ہیٚرمیُک ییٚلہِ پانہٕ ؤنۍ رَلہِ، مثال پٔرِو، ام، ام، ام۔ تُہۍ کٔرِو نَس ٹایٹ بنٛد، پۄختہٕ کٔرِو نَس بنٛد۔ پٔرِو، ام۔ نیران چھا؟ سیوٚد چھُ وَنُن یہِ میٖم، ہے، تَلہٕ حظ یہِ اَتھٕ تُل تھوٚد، بَلاے لَگے بہٕ نیران اَسہِ تہِ۔ یہِ چھُ وۄنۍ تۄہہِ بوٗزُن نہٕ کینٛہہ، مگر یہِ چھُ وۄنۍ چھُ کَنو بوزُن أمِس۔ علی کُلِّ حال۔ تۄہہِ چھا باسان؟ میٖم یُس چھُنہ لفظِ میٖم، میٖم چھُ، اَتھ چھُ، یہِ چھُ نصف خیشومی حرف۔ کیٛاہ چھُ؟ اَسہِ چھُنہ وَنان ناکہ باسا۔ یہِ ناکہ باسا سۭتۍ کیٛاہ چھُ یِوان پَرنہٕ؟ میٖمَس تہٕ نوٗنَس چھُ نصف نصف مخرج ناکہ باسہٕے۔ میٖم گژھِ نہٕ زٕہٕے تہِ بُمرِ ادا، یوٚتَتھ تام نَستہِ ہُنٛد کھٲنٛگ گژھِ پَتہٕ۔ پٔرِو، چاہے میٖمَس زبر ٲسِن، زیر ٲسِن، چاہے اَتھ سکوٗن ٲسِن، تشدیٖد ٲسِن، وۄٹھ کیٛاہ تہِ ٲسِن۔ پٔرِو، ام۔ ترٛس نَس کٔرِو بنٛد، ام۔ لِٹل بِٹ نَستہِ ہُنٛد کھٲنٛگ درٛاوا، ام، ام، ام۔ گوٚو، میٖمَس چھُنہٕ مخرج صرف ؤڑ زٕ یوتَن، اَتھ چھُ کُس مخرج تہِ؟ اور یہِ میٖمَس چھُ یہِ مخرج یہِ تہِ تہٕ یہِ تہِ ذٲتی، مطلب، یہِ چھُ اَتھ وُمرِ اٹیچ۔ زٕہٕے ہیٚکہِ نہٕ میٖم نَستہِ یِنہِ کھٲنٛکھٕ ورٲے ادا گٔژھِتھ۔ نیور ایور، not in دُنیا تہٕ انشاءاللہ آخرتس منٛز چھِ عربی زبان بولٕنۍ، تَتہِ تہِ آسہِ یہِ اصوٗل انشاءاللہ۔ پٔرِو، ام، ما۔ تُہۍ پٔرِو ما۔ تُہۍ نَستہِ تہِ پَتہٕ یہِ کھٲنٛکھ ہیوٗ گژھان، ترٛس کٔرِو ٹایٹس پٮ۪ٹھ بنٛد، کٔرِو نَستہِ پٮ۪ٹھ بنٛد۔ پٔرِو، ما، ما۔ مُشکِل چھُنہ گژھان؟ سیوٚد چھِ گژھان نَستہِ کِنۍ آواز نیران ما۔ مطلب، مَستہِ کِنۍ چھُ آواز نیران، that means اوٚڑ چھُ یہِ نَستہِ سۭتۍ گژھان ادا، اوٚڑ چھُ گژھان یہِ وُٹھٕ سۭتۍ آسان۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ طیب، یہِ لیوٚکھو تۄہہِ حظ؟ کلیئر گوٚو حظ تۄہہِ؟ چوٗنٛکہِ اَسہِ پیوٚو راتھ کِس حظ تطبیٖق تھوڑا کَرُن۔ یہِ نناو اب حظ۔ اب، پٔرِو اب۔ یہِ قلقلہ پلقلہ چھُنہٕ اَسہِ فی الحال تان پَرُن، قلقلہ وغیرہ کِہیٖنۍ۔ پٔرِو اب یا با، ام، ما۔ شدت نہٕ پانس کَرٕنۍ پٲدٕ، سختی نہٕ بٕتھِس اَنٕنۍ کِہیٖنۍ۔ با، ما، نا۔ طیب، اَمہِ پَتہٕ کُس حرف چھُ؟ واو۔ تَلہٕ حظ کٔرِو پانے اَتھ تھوڑا سُہ نہ پریکٹیکل تطبیٖق اَنٛدر منٛز۔ واوَس ییٚلہِ تُہۍ تھٲیِو پٮ۪ٹھ کَنۍ، پَتہٕ تھٲیِو واو زبر وا، مثال۔ وَ، وِ، وُ، وَ۔ اگر یہِ کَم وَ، وِ، وُ، یہِ چھُنہٕ اداے گژھان اَمِچ۔ وٕچھِو، واوَس کیٛاہ چھُ مخرج؟ واو۔ یِم اَسہِ ہیٚرِ کَنۍ گوٚبرِ چھِ، تِم تہِ تھاوَن پۄختہٕ زوٚن۔ دونوں ہونٹوں کو گولائی میں ملائے۔ آپس میں، دونوں ہونٹوں کو گولائی میں آپس میں ملائیں، مگر نا تمام۔ اتھ اوس ایکسٹرا تہِ لیکھُن کہ دونوں ہونٹوں کو گولائی میں باہر کی طرف نکالتے ہوئے آپس میں گولائی میں ملائے، مگر ناتمام، یعنی باہر کی طرف نکالتے ہوئے، مطلب، ییٚلہِ أسۍ یِتھ پٲٹھۍ کرو نا، یِتھ پٲٹھۍ، وٕچھ، یِتھ پٲٹھۍ چھُ یِوان اَتھِ، وٕچھ چھُنہ یہِ ٲس نیران کوکُن؟ نٮ۪بر ہیوٗ۔ مطلب، وۄنۍ چھُ یہِ پتہٕ پانے أسۍ تران فِکرِ، وۄنۍ گژھِ تۄہہِ زیچھر ہیوٗ تتھ منٛز، مگر ییٚلہِ کانٛہہ لیکھِ نا، یہ دونوں ہونٹوں کو گولائی میں آپس میں، یا دونوں ہونٹوں کو گولائی میں، نا، باہر کی طرف نکالتے ہوئے۔ یہِ چھُ ییٚتٮ۪ن، نا، باہر کی طرف نکالتے ہوئے گولائی میں، ییٚتٮ۪ن چھُ یہِ۔ باہر کی طرف نکالتے ہوئے آپس میں ملائے مگر ناتمام۔ ترٛےٚ پٔرِو۔ ترٛےٚ پٔرِو مثال۔ و۔ اکھ گٔے بٲے۔ والتین۔ أڑۍ چھِ پٲٹھۍ غلط۔ والتین۔ نہ، والتین۔ والتین۔ پٔرِو۔ وٕچھُن کوٚر مےٚ گولٲیی۔ مےٚ چھِ پَے واو چھِ زبر یا زیرِ پیش تھاوٕنۍ۔ والتین۔ والطور۔ و۔ وی۔ وُ۔ تَس پٔرِو۔ و۔ کِتھ پٲٹھۍ پٔرِو و؟ و۔ وی۔ وُ۔ چوٗنٛکہِ و چھُ پیش، تَمہِ موٗجوٗب گوٚو ہُمن کھۄتہٕ اَتھ بَنیو وۄنۍ ڈبل۔ و۔ وی۔ وُ۔ ؤلِو سا۔ و نہٕ کینٛہہ۔ و نہٕ، أسۍ ٲسۍ پٲٹھۍ پَران۔ ولا، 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 not. ولا، کیٛاہ؟ غير المغضوب عليهم ولا الضالين۔ ولا۔ پٔرِو۔ ولا۔ ولا۔ والتين۔ والزيتون۔ واضح گوٚو تۄہہِ حظ؟ و، وی، وُ۔ کلیئر گوٚو تۄہہِ حظ؟ لاسٹ لیٹر چھُ أسۍ پَران آز انشاءاللہ۔ سُہ گوٚو کُس اکھ؟ ف۔ طيب۔ ف۔ یِمن یٹھٮ۪ن دۄن دنٛدن کیٛاہ چھِ وَنان مٔنٛزمٮ۪ن ہیٚرمٮ۪ن؟ ثنایا علیا۔ طيب۔ تہٕ یہِ کیٛاہ چھُ زیٚیہِ؟ رأس اللسان۔ یہِ کیٛاہ چھُ؟ یہِ چھُنا مطلب بٔنمہِ وُٹھُک خۄشٕک حصہٕ تہٕ اوٚدُر حصہٕ۔ اَتھ منٛز خیال۔ ثنایا علیا۔ کُس اکھ چھُ ثنایا علیا؟ ہیٚرِم زٕ۔ کے کناروں کو۔ یہِ چھُ فا، یہِ چھُ وا الگ۔ کناروں کو۔ طيب۔ نچلے ہونٹ، ہونٹ چھُ بٔنِم اَکوے۔ نچلے ہونٹ کے تری۔ نچلے ہونٹ کے تری والے حصے سے ملا کر کیا چھُ ادا گژھان؟ ف ادا ہوتا ہے۔ تہٕ مثال لیکھِو حضرت۔ مثال۔ F oblique. پٔرِو۔ وٕچھِو۔ چلو، گۄڈٕ سمجھ۔ ثنایا علیا کتھ چھِ أسۍ وَنان کہِ یِمن دۄن دنٛدن۔ اَمِکۍ کِنار کٕم گٔے وۄنۍ؟ یہِ کہِ یہِ۔ یہِ نا، مطلب، یُس بٕتھِ اَسہِ یہِ بلیڈ ٹایپ چھُ آسان۔ یہِ کہِ یہِ دٔنٛدٕر، کٲشِر پٲٹھۍ وَنو دٔنٛدٕر چھِ آسان۔ تہٕ بٔنمہِ وُٹھ چھُ یہِ اَمیُک اوٚدُر حصہٕ۔ یہِ چھُنہٕ مُراد بۄن کھسُن، مطلب، ییٚتٮ۪ن سٹارٹِنٛگہِ پٮ۪ٹھ تھٲیِو۔ پٔرِو۔ F، ف، ف، فی، فو۔ یہِ گژھِ گژھُن پھو، پھا، پھی، not that. ف، افلا، أفلا۔ چھِنہٕ پران؟ أفلا ينظرون۔ پٔرِو۔ فلهم۔ ف۔ فلهم۔ فلهم۔ ف۔ ف۔ نعم۔ فا گژھِ نہٕ گژھُن یہِ۔ ییٚلہِ تہِ تۄہہِ فا پَرُن آسہِ، گوٚو یِمن ییٚتھٮ۪ن دۄن دَنٛدَن ثنایا علیہ کٮ۪ن، یِمن دۄن دَنٛدَن یُس یہِ کِنار چھِ، دٔنٛدٕر چھِ، یہِ رَلوو بٔنمِس بُتھِ کِس أدرِس حِصہٕ کِس ایریاہَس سۭتۍ۔ ف۔ پٔرِو۔ ف۔ If. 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 ف۔ قرآن چہِ آیتُک کانٛہہ ؤنِو حِصہٕ تُہۍ وۄنۍ۔ شاباش۔ فما۔ طیب، شاباش۔ ہاں۔ إيلا، طیب۔ لإيلاف، فِ، فِ، ہو نا؟ لإيلاف قريش۔ پٔرِو۔ إيلافهم رحلة الشتاء والصيف۔ ف۔ اَوا، فاصلہٕ پٮ۪ٹھ۔ بَر اِنشاء اللہ پگاہ مۄکلٲو أسۍ، مےٚ باسان، تقریٖباً 10 12 لیٹرز۔ اَسہِ کۭتیاہ چھِ ٹوٹل؟ 29۔ اور لِکھایہِ حِساب چھِ أسۍ کٔژ آسان صرف؟ 28۔ گوٚو یِمن 28 حروٗفن، مطلب، یِم مۄکلن اَسہِ آز دۄہ، بیٚیہِ چھِ اِنشاء اللہ پگاہ دۄہ تہٕ، مطلب، ژٔنٛدٕروار تہٕ بوموار۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ اور اِنشاء اللہ یہِ مۄکلن 3 دۄہن منٛز بإذن الله عز وجل۔ والسلام عليكم ورحمة الله وبركاته.